ژھۄگہِ مُسلمان۔ اسہِ دوٚپ، مُسلمٲنی گٔے شاید یی، عیٖذ دۄہ سفید قمیٖض یزار لاگُن، سفید ٹوٗپۍ دِنۍ، عطرٕ شیٖشہٕ ملُن، برٛونٛٹھمِس صفس کھسُن، پتہٕ تقریٖر کرُن۔ نہ، تُہۍ بوٗزِو، سیرت مبارک چھُ۔ عائشہ ہن کوٚر سوال رسول کریم صلی اللہ علیہ وسلمس، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، مےٚ ؤنۍ تو پننہِ زندگی ہُنٛد سُہ دۄہ یُس تُہنٛزِ زندگی ہُنٛد غمناک دۄہ اوس۔ فرمٲیِس عائشہ رضی اللہ تعالیٰ عنہا، وَلہٕ بہٕ وَنَے سُہ دۄہ یُس میانہِ زندگی ہُنٛد تکلیف دہ دۄہ چھُ، سُہ گوٚو ییٚلہِ بہٕ طائف گوس۔ طائفٕکۍ خۄجہِ کٔرِم جمع، یِمنٕے دِژایم دعوت، دعوتِ توحید۔ مےٚ دوٚپُکھ، بہٕ چھُس آمُت مکۃ المکرمہ ترٛٲیِتھ، بہٕ ژھُنہٕ حظ تَتہِ کٔڑِتھ۔ وجہ اوس توحید۔ ژٕ چھُے حظ دَپان، نہ حظ، بہتر گوٚو أتی بِہُن۔ نہ حظ اَدٕ، نہ حظ دۄہَے کَرِ نہ شرک۔ نہ حظ اَدٕ، نہ حظ دۄہَے وَنہِ نہ کُفُر۔ نہ حظ دۄہَے وَنہِ نہ بدعات تہٕ خرافات۔ رسول کریم صلی اللہ علیہ وسلمن ترٛوو مکۃ المکرمہ۔ سبب اوس توحید۔ عائشہ رضی اللہ تعالیٰ عنہا، مےٚ ییٚلہِ یِمن طائفہٕ کٮ۪ن خۄجن دِژ دعوت، یِمو کٔرٕم نہٕ قبوٗل، یِمو کٔرٕم نہٕ قبوٗل۔ یِمو سۄمبرٲے لۄکٕٹۍ لۄکٕٹۍ شُرۍ، یِمو کٔرۍ طائفٕکۍ گُنڈٕ جمع، اور یِموٕے طائفہٕ کیو گُنڈو کوٚرُم سنگہِ باران۔ یِمو کوٚر زخمی محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ واز بوزان، أسۍ کیٛاہ چھِ ییٚمہِ خٲطرٕ کران؟ اَسہِ چھُ گنٹہٕ دیُن مُشکِل گژھان۔ اگر مولوی صٲبس جمعہ دۄہ 5 منٹ گژھن، ہنگامہٕ چھُ بپا گژھان۔ رسول کریم صلی اللہ علیہ وسلمن ووٚنُس، عائشہ، مےٚ وَنیٛاکھ، قولوا لا الہ الا اللہ تفلحوا۔ یِمو دیُتُم واپس جواب، یِمو کٔرۍ اَتِکۍ تِم گُنڈٕ جمع، شُرۍ کٔرِکھ جمع۔ یِموٕے شُرٮ۪و لایم کنہِ، یِمو گُنڈو لایم کنہِ، عائشہ تیٖژٕ لایہم کنہِ، زخمی کوٚرُکھ محمد رسول اللہ۔ جسمِ مبارکس چھُم خوٗنہِ اطہر پٮ۪وان۔ نعلینِ مبارک ٲسٕم، پایے مبارکن اندر گٔیم بند، یہِ جمییم۔ عائشہ أکِس باغس منٛز گوس بے ہوش۔ عائشہ باغس منٛز پیوس، یِژٕ لایہم کنہِ، بے ہوش گوٚو محمد عربی صلی اللہ علیہ وسلم۔ اتہِ اوس غلام اکھ، أمِس آو انصاف، أمۍ اوٚن دَچھِ ترٛۄنٛگا برونٛہہ کُن رسول کریم صلی اللہ علیہ وسلم۔ عائشہ، یہِ دَچھِ پھوٚل چھُس کھٮ۪وان، بسم اللہ پوٚرُم۔ یہِ لوٚگُم وننہِ، نہ حظ، یہِ کیٛاہ عجیٖب تعلیٖم؟ فرمٲیِس، بہٕ چھُس پیغمبر۔ ہے، مےٚ دَچھِ ترٛۄنٛگ دِنہٕ والہِ، بہٕ حظ چھُس خانہٕ مول محمد رسول اللہ۔ یِمن شُرٮ۪ن نہ چھُ پتہ بہٕ کُس چھُس، یِمن گُنڈن نہ چھُ پتہ۔ یِمو کوٚر زخمی محمد رسول اللہ۔ عائشہ، رب العالمینن سوٗز ملک الجبال، پہاڑن ہُنٛد ملک آو، أمۍ دوٚپُن، بہٕ سوٗزُس رب العالمینن، کر حظ مےٚ حُکُم، بہٕ رلاوکھ یِم پہاڑ زٕ، بہٕ حظ کرکھ ملیا میٹھ یِم سٲری لُکھ یا رسول اللہ۔ وٕچھِو دعوت، وٕچھِو پیغام، وٕچھِو پیغام کِتھ کٔنۍ چھُ پھٲلیومُت۔ اتھ اوس فرماوان علامہ احسان الہی ظہیر رحمۃ اللہ علیہ، دوٚپُن، یورٕ اوس دعا کران رحمت للعالمین صلی اللہ علیہ وسلم، اللہم اہد قومی فانہم لا یعلمون۔ اے میانہِ رۄب، بہٕ چھُس یہِ زارٕ پار کران۔ رۄبا، یِمو بہٕ زخمی کوٚرُس، یِمو مےٚ کنہِ لایہِ، رب العالمیٖنا، یِمو مےٚ یِم بدرت ؤنۍ، اے عظمت والہِ آغہٕ، بہٕ چھُس یہِ دعا کران۔ بہٕ منگن وول چھُس یہِ منگان چانہِ دربار۔ دِلہِ مبارک گژھِ ہم خۄش اگر یہِ مےٚ سۭتۍ اژِ ہن جنتس اندر۔ پانس بنیم سعادت، نتہٕ چھا بکار نبیس۔ پانس بنیم سعادت، نتہٕ چھا بکار نبیس۔ کُنہِ پٲٹھۍ جان دِل گوٚژھ سپدُن نثار نبیس۔ کُنہِ پٲٹھۍ جان دِل گوٚژھ سپدُن نثار نبیس۔ صدیق عمر تہٕ عثمان، حیدر عظیم انسان۔ صدیق عمر تہٕ عثمان، حیدر عظیم انسان۔ گتھ یِم کران چھِ ژۄشوَے پروان وار نبیس۔ گتھ یِم کران چھِ ژۄشوَے پروان وار نبیس۔ وٕچھکھ مثال احدٕچ، حُبِ رسول کیٛاہ گوٚو؟ وٕچھکھ مثال احدٕچ، حُبِ رسول کیٛاہ گوٚو؟ کِتھ کٔنۍ صحابو گوٚنٛڈ أنٛدۍ أنٛدۍ حصار نبیس۔ کِتھ کٔنۍ صحابو گوٚنٛڈ أنٛدۍ أنٛدۍ حصار نبیس۔ یِم لوٗکھ کیٛازِ دوران بے واے نارسٕے کُن؟ یِم لوٗکھ کیٛازِ دوران بے واے نارسٕے کُن؟ یہِ چھُ غم یوہے کران روٗد دِل بے قرار نبیس۔ یہِ چھُ غم یوہے کران روٗد دِل بے قرار نبیس۔ لٲزم کوٚرُم خۄداین تس پٮ۪ٹھ درود سوزُن۔ لٲزم کوٚرُم خۄداین تس پٮ۪ٹھ درود سوزُن۔ روزُم ووٚنُم خۄداین طاعت گُزار نبیس۔ پانس بنم سعادت نتہٕ چھا بکار نبیس۔ کُنہِ پٲٹھۍ جان و دِل گوٚژھ سپدُن نثار نبیس۔ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ۔ بیٚیہِ سٕنٛدۍ بیش بہا درود سلام، درود عظمت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ حدیث مبارکس اندر چھُ آمُت، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرماوان، اسہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، انہ قال لمن حوله من امته اغفلوا لي بست اغفل لكم بالجنة۔ اے میانیو امتیو، نصیحت چھُ کران، وعظ چھُ پران حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانیو امتیو، بہٕ چھُس تۄہہِ نِش شےٚ چیٖز ژھانڈان۔ تُہۍ دِیِو شٮ۪ن چیٖزن ہٕنٛز ضمانت۔ تُہۍ چھِو یورٕ ضمانت بخشان جنتٕچ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ صحابۃ الکبارو ییٚلہِ یہِ بوٗز، یِم لٔگۍ عرض کرنہِ، قالوا وما هي يا رسول الله صلی اللہ علیہ وسلم۔ اسہِ ؤنۍتو، تِم شےٚ چیٖز چھِ کیٛاہ؟ یِم تُہۍ اَسہِ نِش ژھانڈان، یِم تُہۍ اَسہِ نِش تقاضہٕ کران، اور تُہۍ بوزنٲیوٕ جنتٕچ خوشخبری، بشارت۔ اور گۄڈٕنیُک چیٖز فرمووُکھ الصلوات، گۄڈٕنیُک چیٖز فرموو نماز حضرت رسول کریم صلی اللہ علیہ وسلم۔ دوٚیِم فرمووُکھ والزکوٰۃ، ترٛیٚیِم فرمووُکھ والامانۃ، اور بیٛاکھ چیٖز فرمووُکھ والفرج، اور بیٛاکھ چیٖز فرمووُکھ والبطن۔ اور حدیثس اندر چھُ آمُت، اکھ شخص آو، أمی کوٚر عرض در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، میانہِ خٲطرٕ کٔرۍتو دعا، مےٚ ؤنۍتو سُہ نُسخہٕ، مےٚ ؤنۍتو سۄ عبادت، مےٚ ؤنۍتو سُہ طریٖقہٕ یُس بہٕ اپناوٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ شخص اوس سعد بن وقاص رضی اللہ تعالیٰ عنہ۔ مےٚ ؤنۍتو سُہ نُسخہٕ یُس بہٕ اپناوٕ، یُس بہٕ عملاوٕ، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ گوٚژھُس بنُن مستجاب الدعوہ۔ یہِ بہٕ منٛگہٕ رب العالمینس، تہِ گوٚژھُم سوزُن رب۔ یہِ بہٕ ژھانڈٕ رب سٕنٛدِ دربار، تہِ گوٚژھُم عطا کرُن رب العالمین۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس اتھ سٲرسٕے جواب۔ فرمووُس، اطب مطعمک تکن مستجاب الدعوۃ۔ فرمووُس، اے سوال کرن والہِ، اے نُسخہٕ ژھانڈن والہِ، اتھ سٲرسٕے چھُ اکُے علاج، سُہ گوٚو رزقِ حلال۔ سُہ گوٚو رزقِ حلال، بیسک چیٖز۔ یعنی فرمو رسول اللہ صلی اللہ علیہ وسلمو أمِس شخصس، اطب مطعمک تکن مستجاب الدعوۃ۔ اے یہِ ژھانڈن والہِ، امہِ خٲطرٕ چھُ نُسخہٕ، سُہ گوٚو رزقِ حلال۔ اور بیٛاکھ چیٖز فرمو حضرت رسول کریم صلی اللہ علیہ وسلمو، فرمووُکھ واللسان، زبٲنۍ رٲچھ کرٕنۍ، زبٲنۍ حفاظت کرٕنۍ۔ اللہ تعالیٰ ہن چھِ اَسہِ یِم انگ عطا کٔرمٕتۍ۔ اَسہِ چھَنہٕ زبان دِژمٕژ، أسۍ گژھو ذِکِر کرٕنۍ۔ اَسہِ چھَنہٕ زبان دِژمٕژ، أسۍ گژھو درود پرٕنۍ حضرت رسول کریم صلی اللہ علیہ وسلمس۔ مسلمانو، أسۍ چھِ زانان، تُہۍ وٕچھِو، تۄہہِ آسِوٕ یہِ بوٗزمُت، ییٚتہِ چھُ اکھ شخص گُزریومُت، ییٚمِس ناو اوس امام احمد بن حنبل رحمۃ اللہ علیہ۔ امام احمد بن حنبل رحمۃ اللہ علیہ، یِہوے آو اکہِ دۄہ اکھ علمی سفر کٔرِتھ، کیازِ یہِ اوس علمی سفر کران۔ پنُن علمی سفر کرنہٕ پتہٕ ووت یہِ أکِس بستی اندر۔ أکِس جایہِ ییٚلہِ یہِ ووت، أمِس لٔج راتھ بستی اندر۔ أمِس لٔج راتھ بستی اندر امام احمد بن حنبل رحمۃ اللہ علیہ۔ ییٚلہِ یتھ بستی اندر ووت، أمۍ دوٚپ، مےٚ زانہِ نہٕ بستی منٛز کٕہٕنۍ۔ یہِ ژاو مسجد۔ مسجد چھُ مسلمان سُنٛد گرٕ، مسجد چھُ مومن سُنٛد گرٕ۔ مسجد متعلق آو، احب البلاد الی اللہ مساجدها۔ اسہِ ییٚلہِ پانہٕ ؤنۍ گژھان کینٛہہ، أسۍ چھِ مسجدِ روشن۔ تُہۍ وٕچھِو، اسلام کیٛاہ چھُ ہیٚچھناوان، اسلامس نِش کیٛاہ چھُ خوٗبی۔ امام احمد بن حنبل رحمۃ اللہ علیہ، یہِ آو، یہِ رُکیو مسجد اندر، دوٚپُن، مےٚ زانہِ نہٕ بستی اندر کٕہٕنۍ۔ احمد بن حنبل رحمۃ اللہ علیہ ییٚلہِ سٲری پنُن پنُن گرٕ درٛایہِ، اتہِ اوس شخصا اکھ، یہِ اوس متولی مسجد، یہِ اوس تھنا تیز پہمتھ، یہِ اوس تُنٛد مزاج، یہِ اوس تھوڑا تیز طرار انسان۔ أمۍ دوٚپ أمِس، ہے، وۄتھ نیر مسجد منٛز۔ أمۍ دوٚپُس، ہے، مےٚ زانہِ نہٕ بستی منٛز کٕہٕنۍ، بہٕ کوٚت گژھٕ؟ مےٚ کُس دی جاے؟ یہِ چھُ رۄبہٕ سُنٛد گرٕ، بہٕ گُزارٕ پنٕنۍ راتھ ییٚتھۍ مسجد اندر۔ امام احمد بن حنبل رحمۃ اللہ علیہ، أمِس چھُ یہِ مسجد ہُنٛد متولی زورٕ کڑان۔ اتہِ چھُ آسان مسجد ہمساے، یہِ چھُ آسان نیک، یہِ چھُ آسان پیشہٕ کِنۍ، یہِ چھُ آسان کاندٕرۍ کٲم کران، یہِ چھُ ژۄچہِ بناون وول آسان۔ أمۍ ییٚلہِ بوٗز، متولی چھُ بڑِ بڑِ کلام کران، یہِ کاندُر آو۔ أمۍ دوٚپ أمِس متولِس دٔلیٖل، دوٚپنَس، ہے، یہِ چھُ مہمان، یہِ چھُ دَپان، بہٕ بیٚہمہٕ مسجد منٛز۔ مےٚ دوٚپُس، بہٕ دِمَے نہٕ مسجد منٛز رُکنہٕ کینٛہہ۔ أمۍ دوٚپُس، کاندٕرۍ، پرواے چھُنہٕ کِہیٖنۍ۔ مسجد ہمساے آسُن چھُ رحمت، مسجد ہمساے آسُن چھُ خٲر۔ ژٕ چھُکھ دۄہس پانٛژِ لٹہِ بوزان، اشہد ان لا الہ الا اللہ۔ امہِ کھۄتہٕ کُس بوٚڑ خٲر؟ امہِ کھۄتہٕ کُس بوٚڑ خٲر؟ اور فرماوان، یہِ کاندُر، یہِ کاندُر، أمِس دپان، بہٕ نِمن پنُن گرٕ، نیوٗن پنُن گرٕ۔ امام احمد بن حنبل رحمۃ اللہ علیہ۔ امہِ پتہٕ چھُ امام احمد بن حنبل رحمۃ اللہ علیہ وٕچھان، کاندُر چھُ عجیٖب حالت پیش کران۔ یہِ چھُ پران سبحان اللہ، یہِ چھُ پران الحمدللہ، یہِ چھُ پران اللہ اکبر، یہِ چھُ درود سوزان محمد رسول اللہ صلی اللہ علیہ وسلمس۔ دپان، نہ حض چھُنہٕ ژۄچہِ مزٕ یِوان، نہ حض چھُنہٕ غذاہس مزٕ یِوان۔ تیٚلہِ اوس کاندُر پران سبحان اللہ، تیٚلہِ اوس کاندُر درود پرن وول، تیٚلہِ اوس کاندُر اسلام زانن وول۔ یہِ کاندُر چھُ وٕچھان عجیٖب کیفیت أمِس مہمانس متعلق۔ یہِ مہمان لوٚگُس سوال کرنہِ، اے مےٚ خدمت کرن والیا، اے میانہِ بایا، مےٚ وَن تہٕ، ژٕ چھُکھ عجیٖب حالتس اندر اوٹ مانڈان، ژٕ چھُکھ رۄبہٕ سٕنٛز ذِکِر کران، ژٕ چھُکھ درود پران، ژٕ چھُکھ سبحان اللہ پران، ژٕ چھُکھ الحمدللہ پران، ژٕ چھُکھ اللہ اکبر کران۔ مےٚ وَن تہٕ، اَمہِ سۭتۍ کیٛاہ میلیووُے؟ یہِ کاندُر لوٚگ أمِس مہمانس وننہِ، دوٚپنس، بہٕ چھُس دعا منگان، مےٚ یہِ ژوٚر رۄبہٕ سٕنٛدِ دربار، تہِ سورُے کوٚرُم عطا رب العالمیٖنن۔ وۄنۍ گوٚو واریاہ کال گوٚم رب العالمیٖنس زارٕ پار کران، واریاہ کال گوٚم رب العالمیٖنس منٛگ منٛگ کران، اے میانہِ رۄبہ، مےٚ کرناو تہٕ ملاقات امام احمد بن حنبل رحمۃ اللہ تعالیٰ علیہ سۭتۍ۔ یہِ کاندُر لوٚگُس وننہِ، اے سانہِ گرِ ٹھہرن والہِ، واریاہ کال گوٚم دعا کران، واریاہ کال گوٚم منگان رب العالمیٖنس، اے میانہِ رب العالمیٖنہ، مےٚ کرناو تہٕ ملاقات وقتہٕ کِس امامس، امام احمد بن حنبل رحمۃ اللہ تعالیٰ علیہ سۭتۍ۔ امام احمد بن حنبل رحمۃ اللہ علیہ لوٚگُس وننہِ، اے کاندٕرۍ بایا، یُس چانہِ گرِ ٹھٔہرِتھ چھُ مہمان، بٕے گوس امام احمد بن حنبل رحمۃ اللہ تعالیٰ علیہ۔ وُنہِ گوٚو نہٕ ماہِ رمضانس زیادٕ کال اسہِ نِش دوٗر، وُنہِ چھِ ماہِ رمضانُک پرتو تہٕ آثار اسہِ نظرِ گژھان، لیکن ییٚلہِ أسۍ پننٮ۪ن گرن ہٕنٛز حالت وٕچھان، ییٚلہِ أسۍ مسجدن ہٕنٛز حالت وٕچھان، از چھِ مسجد غٲر آباد، باغ کٔرۍ أسۍ آباد، از چھِ باغن رونق، از چھِ باغ چمکان، از چھِ باغ خوٗبصوٗرت، لیکن از چھِ مسجد ترسان، اما گٔے کوٚت تِم نٮ۪مٲزۍ، از چھُ قرآن ترسان، اما گٔے کوٚت تِم تلاوت کرن وٲلۍ، از چھِنہٕ لُکن سُہ شوق و ذوق نظرِ گژھان۔ مسلمانو، مےٚ یۄس قرآنِ مجیدٕچ تلاوت کٔر، رب العالمین فرماوان، ما سلککم فی سقر قالوا لم نکن من المصلین۔ ییٚلہِ جہنمی یی سوال کرنہٕ، اے جہنمیو، اے جہنمس کُن پکن والیو، اے جہنمس کُن وتھ لبن والیو، تُہۍ کٔمۍ چیٖزن واتنٲیوٕ اتھ بھیانک جایہِ اندر؟ تُہۍ کٔمۍ چیٖزن واتنٲیوٕ اتھ جہنمس اندر؟ یِم ونن واپس، قالوا لم نکن من المصلین، أسۍ ٲسۍ نہٕ نماز پرن وٲلۍ، أسۍ ٲسۍ ماہِ رمضانس لول برن وٲلۍ، أسۍ ٲسۍ ماہِ رمضانس قرآن بوزن وٲلۍ، أسۍ ٲسۍ ماہِ رمضانس تلاوت کرن وٲلۍ، أسۍ ٲسۍ ماہِ رمضانس اندر گۄڈنِکِس صفس یِنہٕ وٲلۍ، لیکن ییٚلہِ شوالُک ژٔنٛدٕر اوس نیران، أسۍ ٲسۍ مسجدِ چھُٹی کران۔ ییٚلہِ شوالُک ژٔنٛدٕر اوس نیران، أسۍ ٲسۍ حیا چھُٹی کران۔ ییٚلہِ شوالُک ژٔنٛدٕر اوس نیران، أسۍ ٲسۍ باغ کران آباد، مسجد ٲسۍ غٲر آباد کران۔ وٕچھِو قوم و ملتُک حال۔ اور مسلمانو، رب العالمین فرماوان، ما سلککم فی سقر، یِمن یی پرژھنہٕ، اے جہنمس کُن پکن والیو، تُہۍ کٔمۍ چیٖزن واتنٲیِو یتھ جایہِ؟ یتھ جایہِ چھِ یعنی بھیانک جاے۔ یہِ ونن، قالوا لم نکن من المصلین۔ مسلمانو، بخاریس اندر چھُ حدیث مبارک، بخاری شریفُک چھُ حدیث مبارک۔ وٕچھِو، کینٛہہ چیٖز چھِ اَسہِ تہِ گژھان، کینٛہہ کمزوری چھِ اَسہِ تہِ گژھان۔ راوی چھُ ابو قتادہ رضی اللہ تعالیٰ عنہ۔ راوی چھُ ابو قتادہ رضی اللہ تعالیٰ عنہ۔ فرماوان، أسۍ ٲسۍ نماز پران با محمد رسول اللہ صلی اللہ علیہ وسلم، یعنی سانہِ نمازِ اوس امامت کران امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، نماز لٲج اسہِ، امام چھُ امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان نمازِ دوران آے کم تام مسلمان دورِ دورِ، یِم آیہِ مسجد منٛز نماز پرنہٕ خٲطرٕ۔ یِم آیہِ نماز پرنہٕ خٲطرٕ۔ اکثر چھُ یہِ اسہِ تہِ گژھان، ہے بانگ پٔرٕکھ، أسۍ چھِ بڑیو بڑیو قدمو یِوان، بانگ نماز لٔج، أسۍ چھِ دور تُلان، أسۍ چھِ دو تُلان۔ فرماوان ابو قتادہ رضی اللہ تعالیٰ عنہ، أسۍ چھِ نماز پران، امامت چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان کم تام نمٲزۍ آیہِ، یِمے آیہِ بڑیو بڑیو قدمو، یِم چھِ تیز تیز دوران مسجد خٲطرٕ۔ واے، أسۍ پرہاو نماز، اسہِ گوٚژھ نہٕ تکبیرِ تحریمہ راوُن، أسۍ پرہاو نماز با محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان نمازِ دوران ووت گوشے مبارکن یہِ آواز رسول کریم صلی اللہ علیہ وسلمس۔ ییٚلہِ نماز کٔرٕکھ اختتام، امہِ پتہٕ پرٛژھُکھ صحابۃ الکبارن رضوان اللہ تعالیٰ علیہم اجمعینن، ما شانکم، اے نماز پرن والیو، نمازِ دوران آو میانٮ۪ن گوشے مبارکن آواز، کم تام افراد ٲسۍ بڑِ بڑِ قدم تُلان، کم تام افراد ٲسۍ بڑِ بڑِ پنٕنۍ قدم تُلان مسجد خٲطرٕ۔ صحابۃ الکبار لٔگۍ عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض ٲسۍ کینٛہہ مسلمان پتھ روٗدمٕتۍ نمازِ خٲطرٕ، تِمے ٲسۍ بڑیو بڑیو قدمو یِوان کوٚت؟ مسجد خٲطرٕ۔ یہِ بوٗز محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، فلا تفعلوا، اے میانیو صحابو، اے میانیو امتیو، یہِ ٲسۍزیو نہٕ کران، یعنی اتھ چھُنہٕ اجازت دِوان، یہِ ٲسۍزیو نہٕ کران۔ اذا اتیتم الصلاۃ فعلیکم بالسکینہ۔ اے میانیو امتیو، اے میانیو صحابو، ییٚلہِ مسجد خٲطرٕ ٲسِو نیران، اطمینان سان ٲسۍزیو نیران، قدم ٲسۍزیو تُلان آہستہ آہستہ، قائم تہٕ قدم ٲسۍزیو تُلان ژھٔٹۍ ژھٔٹۍ، کیازِ أکِس قدمس پٮ۪ٹھ اکھ نیکی، أکِس قدمس پٮ۪ٹھ مٹایوٕ اکھ گۄناہ رب العالمین۔ اے میانیو صحابو، ییٚلہِ مسجد ٲسِو نیران، اذا اتیتم الصلاۃ فعلیکم بالسکینہ۔ مسجد ییٚلہِ ٲسِو نیران، بامبرِ بامبرِ ٲسۍزیو نہٕ نیران کینٛہہ۔ مسجد ٲسۍزیو نیران اطمینان سان۔ مسجد گژھِ نہٕ انسان نیرُن چیٚٹۍ زٲنِتھ، نعوذ باللہ۔ یہِ اسہِ حال چھُ گوٚمُت، أسۍ چھِ مسجد گژھان، چیٚٹۍ زٲنِتھ گژھان۔ یہِ چھُ اسہِ، اللہ بچٲیِن، زن چھِ اسہِ رٔٹِتھ نِوان مسجد خٲطرٕ۔ اہن حض، یہِ حض چھُ حدیث مبارک، احب البلاد الی اللہ مساجدها، پسندیدہ جاے رب العالمینس مسجد۔ اور فرمو رسول اللہ صلی اللہ علیہ وسلمو، اے میانیو امتیو، ییٚلہِ مسجد ٲسِو نیران، فعلیکم بالسکینہ، اطمینان سان ٲسۍزیو نیران۔ اطمینان سان کُس نیرِ؟ یُس سا 1 بجہِ بانگ بوزِ، 1 بجہِ مٔشیٖد نیرِ، اہن حض، یہِ کتہِ نیرِ اطمینان سان؟ اور فرمووُکھ، فما ادرکتم فصلوا، اے میانیو امتیو، اے میانیو امتیو، یۄس نماز امامس سۭتۍ لٔبِو، سۄ ٲسِو نکھٕ والان، سۄ ٲسِو پران۔ وما فاتکم فاتموا، یۄس ہانہٕ روزِ، سۄ ٲسِو پتہٕ مکمل کران۔ اطمینان سان یِنس کیٛاہ چھُ فٲیدٕ؟ وٕچھِو، رسول کریم صلی اللہ علیہ وسلمو کیٛاہ چھِ أسۍ ہیٚچھنٲومٕتۍ۔ ییٚلہِ أسۍ اطمینان سان مسجد یِمو، امہِ سۭتۍ کیٛاہ فٲیدٕ؟ اگر أسۍ جلد بٲزی منٛز مسجد یِمو، اسہِ کیٛاہ چھُ راوان؟ تُہۍ وٕچھِو، یہِ چھِ تجربٕچ کتھ۔ تُہۍ کٔرِو، تُہۍ تہٕ بہٕ پننِس پانس احتساب۔ یُس اطمینان سان مسجد یِیہِ، وضو تہِ کرِ وقتس پٮ۪ٹھ، بانگہِ تہِ دِیہِ جواب وقتس پٮ۪ٹھ، مسجد تہِ واتہِ وقتس پٮ۪ٹھ۔ یُس یہِ جلد بٲزی چھُ مسجد منٛز یِنہٕ خٲطرٕ یُن، یُس یہِ جلد باز چھُ بنان مسجد گژھنہٕ خٲطرٕ، أمِس چھُ بوٚڑ اکھ چیٖز راوان، أمِس چھُ اکھ بوٚڑ اکھ نسخہٕ راوان۔ سُہ گوٚو، صحیح الجامعس اندر چھُ حدیث مبارک، رسول اکرمن فرموو صلی اللہ علیہ وسلمن، فرمووُکھ، ییٚلہِ تُہۍ مسجد منٛز ٲسِو اژان، واز گوٚو یی، پننِس پانس کرو نصیحت تہٕ وصیت۔ پانس گوٚژھ پلہِ کینٛژھا پیوٚن، اسہِ گوٚژھ نہٕ کرٛنٛجلہِ کرٛنٛجلہِ گژھُن آب سارُن۔ لُکن پرو، پانس آسہِ نہٕ کِہیٖنۍ پلہِ پٮ۪وان۔ رسول کریم صلی اللہ علیہ وسلمن فرموو، ییٚلہِ تُہۍ مسجد ٲسِو اژان، گۄڈٕنِچ کٲم کیٛاہ ٲسِو تُہۍ کران؟ فرمووُکھ، ییٚلہِ تُہۍ مسجد منٛز ٲسِو دٲخلہٕ نِوان، تُہۍ ٲسۍزیو شروٗع کران بسم اللہ۔ تَلہٕ حض وٕچھِو، تُہۍ وٕچھِو، اَسہِ منٛز کۭتیاہَن چھُ یہِ نُسخہٕ یاد، کۭتیاہ لُکھ چھِ یہِ پران۔ اور اَمہِ پتہٕ فرمووُکھ، وسلام علی رسول اللہ صلی اللہ علیہ وسلم۔ یعنی مسجد منٛز ییٚلہِ تُہۍ أژِو، گۄڈٕنِچ کٲم چھُ بسم اللہ وسلام علی رسول اللہ۔ ییٚلہِ مسجد منٛز دٲخل گٔژھِو، شروٗع کرُن رۄب سٕنٛدِ ناوٕ سۭتۍ، بیٚیہِ سوزُن درود، بیٚیہِ سوزٕنۍ سلام رسول کریم صلی اللہ علیہ وسلمس۔ امہِ پتہٕ چھُ رۄبس دعا منٛگُن، اللہم اغفر لی ذنوبی وافتح لی ابواب رحمتک۔ اے میانہِ رب العالمین، بہٕ ژاس مسجد اندر، رۄبا چون ہیوٚتُم ناو، سلام سوٗزُم رسول اللہ صلی اللہ علیہ وسلمس، اللہم اغفر لی ذنوبی، اے میانہِ رب العالمین، میٲنۍ گۄناہ کر معاف، وافتح لی ابواب رحمتک۔ پروردگارا، بہٕ ژاس مسجد اندر، میانہِ خٲطرٕ کھول رحمتٕکۍ دروازٕ۔ تَلہٕ حض کۭتیاہ چھِ یہِ دعا کران؟ اَسہِ منٛز حض، اَسہِ منٛز کۭتیاہو آسہِ یہِ دعا کوٚرمُت؟ کۭتیاہ ژاے أسۍ مسجد منٛز، کۭتیاہو کوٚر یہِ دعا؟ یا چھِ أسۍ آسان کتھٕ کران کران، یا چھِ آسان أسۍ موبایل چلاوان چلاوان۔ مےٚ ووٚن نا، اَسہِ چھُ واریاہ کینٛہہ راوان۔ أسۍ چھِنہٕ مسجد منٛز تَمہِ انداز اژان، ییٚمہِ انداز أسۍ ہیٚچھنٲے شریعتن۔ کیازِ أسۍ چھِ ونان، أسۍ چھِ پران، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ رسول کریم صلی اللہ علیہ وسلمن فرمو، ییٚلہِ واپس ٲسِو نیران، امہِ ساتہٕ تہِ چھِ یِمے الفاظ انٕنۍ ورد زبان، اللہم اغفر لی ذنوبی وافتح لی ابواب فضلک۔ پروردگارا، نیران نیران تہِ چھُسے بہٕ منٛگان، پروردگارا، میانٮ۪ن گۄناہن کر مغفرت۔ نماز پٔرِتھ درٛاس، رۄبا، چون ناو ہٮ۪تھ درٛاس، سلام سوٗزُم رسول کریم صلی اللہ علیہ وسلمس، رۄبا، میانٮ۪ن گۄناہن کر مغفرت، وافتح لی ابواب فضلک۔ رۄبا، وۄنۍ درٛاس مسجد منٛز نٮ۪بر، رب العالمین، میانہِ خٲطرٕ کھول فضلٕکۍ دروازٕ۔ فضل گوٚو معنی رزقٕکۍ دروازٕ۔ مےٚ کر رزقٕچ وسعت، میٲنِس دُکانس برکت، میٲنِس باغس برکت۔ یہِ کمہِ سۭتۍ گژھِ؟ یہِ چھَنہٕ با خۄدا بٔٹھِس پٮ۪ٹھ حلوٕ بٲگراونہٕ سۭتۍ گژھان کینٛہہ۔ یہِ چھَنہٕ بٔٹھِس پٮ۪ٹھ یعنی تٔہر والنہٕ سۭتۍ گژھان۔ رسول کریمن فرموو صلی اللہ علیہ وسلمن، ییٚلہِ تُہۍ نیٖرِو، یِم چیٖز ٲسۍزیو پران۔ صحیح مسلمس اندر چھُ حدیث مبارک، فرموو رسول کریم صلی اللہ علیہ وسلم۔ واز بوٗزِو تُہۍ انشاءاللہ۔ علماء کرام چھُ، ویری صٲب آو، طارق صٲب چھُ ییٚتہِ، سہران صٲب چھُ، انشاءاللہ بوٗزِو تُہۍ انشاءاللہ علماء کرامن نِش واز۔ لیکن بہٕ کرٕ یہِ کینٛہہ نصیحت تۄہہِ، گۄڈٕ پننِس پانس، پتہٕ تۄہہِ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، اذا اکل احدکم فلیاکل بیمینہ۔ اے میانیو امتیو، ییٚلہِ تُہۍ کھٮ۪وان ٲسِو، دٔچھنہِ اَتھٕ ٲسۍزیو کھٮ۪وان۔ واذا شرب فلیشرب بیمینہ۔ ییٚلہِ چٮ۪وان ٲسِو، ییٚلہِ کانٛہہ چٮ۪وَن وول چیٖز ٲسِو تُلان، یہِ ٲسۍزیو دٔچھنہِ اَتھٕ تُلان۔ فإن الشیطان یأکل بشمالہ ویشرب بشمالہ۔ کیازِ یہِ شیطان چھُ کھوورِ اَتھٕ کھٮ۪وان، یہِ کھوورِ اَتھٕ چھُ شیطان چٮ۪وان۔ غرض، بہٕ اوسُس کتھ کران، رسول اللہ صلی اللہ علیہ وسلمو فرمو، یۄس یہِ نماز چھِ، یۄس یہِ نماز اسہِ سہل انگٲری زٲنمٕژ، حدیث مبارک چھُ، نبی کریم صلی اللہ علیہ وسلم فرمو، ییٚمۍ میٲنۍ امتین، مےٚ ووٚن نا، ماہ رمضانس اندر چھُ ییٚتہِ اسلامس سۭتۍ اسہِ اکھ جذبہٕ آسان۔ ییٚلہِ ماہ رمضان درٛاو، جذبہٕ چھُ بدلان۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚمۍ میٲنۍ امتین نماز عصر مٲنِتھ زٲنِتھ ترٛوو، یتھ أسۍ دِگر نماز چھِ ونان۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚمۍ میٲنۍ امتین نماز عصر مٲنِتھ زٲنِتھ ترٛوو، پنُن چھُس دُکان، پنُن چھُس باغ، یِم سٲری چیٖز پنٕنۍ آسنہٕ باوجوٗد ماہ رمضانس اندر چھُس نہٕ برداشت گژھان، لیکن ییٚلہِ شوال یِوان، دپان، ولہٕ پتہٕ پرٕ، سہل چھُ، پرواے چھُنہٕ کِہیٖنۍ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، الذی تفوتہ صلاۃ العصر ییٚمۍ میٲنۍ اُمتین مٲنِتھ زٲنِتھ نٮ۪مازِ عصر ترٛٲو۔ یعنی وقت تہِ اوسُس، پنُن چھُس دُکان، پننِس باغس منٛز چھُ موٚزوٗرۍ کران، توتہِ چھُنہٕ وقت عصر نٮ۪ماز وقتس پٮ۪ٹھ پران۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، کأنما وتر أهله وماله۔ اے میانیو اُمتیو، یہِ نا چھُے لۄکُٹ نۄقصان۔ اے میانیو اُمتیو، یہِ نا چھُے لۄکُٹ نۄقصان۔ اگر نہٕ ژےٚ دٮ۪گٕر نٮ۪ماز وقتس پٮ۪ٹھ پٔرٕتھ، فرمو رسول کریم صلی اللہ علیہ وسلمن، زن لوٚگ چٲنِس گرس نار، نہ روٗدُے عیالس اندر کینٛہہ، نہ روٗدُے باغس اندر کینٛہہ۔ کٲشُر لفظ ونہٕ بہٕ، ژےٚ گوٚوُے سٲرسٕے لُر پار، ژےٚ روٗدُے نہٕ کِہیٖنۍ۔ ییٚمۍ میٲنۍ اُمتین کیٛاہ نٮ۪مازِ عصر ترٛٲو مٲنِتھ زٲنِتھ۔ یہِ چھِنہ أسۍ ماہِ رمضان سۭتۍ پران۔ وٕچھ حظ، مےٚ ووٚن نہ، واز پرو أسۍ پانس۔ یہِ چھِ پرو أسۍ پانس۔ راتھ تام ٲس نہٕ مسجدن منٛز جایی۔ آز چھُ مسجد، مولوی صٲب دپان، بیٛاکھ یی ہا تکبیٖر پرِ ہا، با جماعت پرہو۔ تُہۍ وٕچھِو صُبحُک حال کیٛاہ چھُ۔ تُہۍ وٕچھِو کۭژاہ پٔرسنٹ ٲسۍ اوترٕ، تِم تہِ ٲسۍ مُسلمانٕے الحمدللہ۔ یِم آز پننٮ۪ن گرن منٛز نہ پرن وٲلۍ، تِم تہِ مُسلمانٕے، تِم تہِ مُسلمانٕے۔ اور فرمو رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ میٲنۍ اُمتین مٲنِتھ زٲنِتھ دِگر نٮ۪ماز ترٛٲو، قضا کٔرٕن، رسول کریمن فرمو صلی اللہ علیہ وسلم، کأنما وتر أهله وماله۔ سُہ زٲنۍتن، اہندِس اہل عیالس منٛز روٗد نہٕ کِہیٖنۍ۔ یہِ فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور مُسلمانو، ٲخری کتھ ونہٕ، سُہ گوٚو، سیرتس اندر چھُ اکھ مُسلمان گُزریومُت، ییٚمِس ناو اوس حضرت خبیب رضی اللہ تعالیٰ عنہ۔ یہِ کوٚر مکیو کٲفرو گرفتار۔ امہِ پتہٕ نیوٗ یہِ تٔمۍ گرن، ییٚمِس گرٕکۍ بٲژ أمۍ مٲرمٕتۍ ٲسۍ کٲشِر پٲٹھۍ جہادس اندر۔ لیکن یِم تہِ ٲسۍ حرمت والٮ۪ن رٮ۪تن قدر کران۔ یہِ چھِ بدقسمتی، اسہِ ووٚن مولوی صٲبو، صرف پوٚرُکھ، إن عدة الشهور عند الله 12 شهرا في كتاب الله۔ اسہِ دوٚپُکھ، یِمن رٮ۪تن ہٕنٛز حرمت گٔے یی، نکاح کٔرۍزیو نہٕ۔ اسہِ ووٚنُکھ، حرمت گٔے یی، مکانس دیٖزیو نہٕ کٕن کینٛہہ۔ اگر شُر آو، اگر شُر زاو، پرواے چھُنہٕ کِہیٖنۍ، لیکن نکاح کٔرۍزیو نہٕ کینٛہہ۔ اتھ کیٛاہ کرو؟ یہِ چھُ انہِ گوٚٹ۔ مکٕکۍ کٲفِر تہِ ٲسۍ یِمن رٮ۪تن قدر کران، یعنی حرمت والٮ۪ن رٮ۪تن ٲسۍ یِم تہِ قدر کران۔ یِمو دوٚپ، حرمت وٲلۍ چھِ رٮ۪تھ چلان، حضرت خبیب چھُ اَسہِ قٲدس اندر، أسۍ ہٮ۪کون نہٕ یہِ مٲرِتھ کینٛہہ، کیازِ رٮ۪تھ چھِ چلان حرمت وٲلۍ۔ وۄنۍ گوٚو، یِمو کٔر اکھ پالسی اکھ، دوٚپُکھ، یہِ چھُ سٲنِس قٲدس اندر، یہِ مارہون أسۍ وارٕ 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 وارٕ۔ کُس؟ حضرت خبیب رضی اللہ تعالیٰ عنہ۔ یُس تُہۍ اَز یہِ بہار چھِو نا وٕچھان، گامہٕ گامہٕ مسجد، گامہٕ گامہٕ توحیٖد، گامہٕ گامہٕ اجتماع، یَتھ چھُ صحابۃ الکبارو پنُن خوٗن دیُتمُت۔ یہِ چھُنہٕ ہنٛگہٕ منٛگہٕ ووتمُت، یہِ چھُنہٕ ہنٛگہٕ منٛگہٕ پھٔہلیومُت کینٛہہ۔ حضرت خبیب رضی اللہ تعالیٰ عنہ، یِمو دوٚپ، یِمو گرٕ والیو، أمۍ چھِ اَسہِ گرٕ بٲژ مٲرمٕتۍ، وۄنۍ ہٮ۪موس بدلہٕ۔ وۄنۍ گوٚو، مارہون یہِ أسۍ طریٖقہٕ سان۔ یعنی أمِس کرو أسۍ گۄڈَے غذا بنٛد۔ حضرت خبیب رضی اللہ تعالیٰ عنہ، یہِ چھُ قٲد خانس اندر، گرٕ والیو کوٚرُس غذا بنٛد، دوٚپُکھ، غذا دِمہوس نہٕ، أسۍ دِمو أمِس گۄڈٕنیُک سزا، یہِ مارہون أسۍ فاقے، یعنی یہِ گژھِ اَڑٕ مور گژھُن، أمِس دِمو نہٕ غذا أسۍ۔ لیکن گرٕ وٲلۍ کرن بیان، کٲفِر کرن بیان، دپان، ییٚلہِ أسۍ وٕچھان ٲسۍ حضرت خبیب رضی اللہ تعالیٰ عنہ، أمِس ٲسۍ برونٛہہ کَنہِ میوٕ جات آسان۔ دپان، أسۍ ییٚلہِ نٮ۪برٕ ٲسۍ نظر دِوان، نٮ۪برٕ اوس نہٕ یِمن میوٕ جاتن ہُنٛد موسم آسان۔ یعنی حضرت خبیب رضی اللہ تعالیٰ عنہس یہِ میوٕ برونٛہہ کَنہِ اوس آسان، نٮ۪برٕ اوس نہٕ سیٖزن امہِ میوٕ کینٛہہ۔ أمِس کُس اوس کھیاوان؟ أمِس کُس اوس چاوان؟ اَتہِ کھٮ۪نہٕ چٮ۪نُک کُس اوس انتظام کران؟ رب العالمینن ووٚن نہٕ ہنٛگہٕ منٛگہٕ یِمن متعلق، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ حضرت خبیب رضی اللہ تعالیٰ عنہ، یہِ چھُ اتھ قٲد خانس اندر، أمِس چھُ کھیاون وول رب العالمین، چاون وول رب العالمین۔ ییٚلہِ حرمت وٲلۍ رٮ۪تھ اختتام پذیٖر گٔے، امہِ پتہٕ اوٚن یہِ مکیو کٲفرو امہِ قٲد خانہٕ منٛز نٮ۪بر کٔڑِتھ۔ امہِ پتہٕ گٔے یِم أکِس جایہِ جمع، پھٲسۍ چھِ دِنۍ مُسلمانس، پھٲسۍ چھِ دِنۍ حضرت خبیب رضی اللہ تعالیٰ عنہس۔ حضرت خبیب رضی اللہ تعالیٰ عنہس آو پرٛژھنہٕ، اے خبیب رضی اللہ تعالیٰ عنہ، اسہِ ون ٲخری خٲہِش کیٛاہ چھے؟ حضرت خبیب لوٚگ وننہِ رضی اللہ تعالیٰ عنہ، اے مےٚ پھٲسۍ دِنہٕ والیو، مےٚ چھِ ٲخری خٲہِش، بہٕ پرٕ ہا زٕ رکٲژ نٮ۪ماز۔ ٲخری خٲہِش چھِ مےٚ، بہٕ پرٕ ہا زٕ رکٲژ نٮ۪ماز۔ حضرت خبیب رضی اللہ تعالیٰ عنہس، أمِس چھُ موقعہٕ یِوان دِنہٕ، پر سا زٕ رکٲژ نٮ۪ماز۔ أمۍ ییٚلہِ نٮ۪ماز اختتام کٔر، اَمہِ پتہٕ لوٚگُکھ وننہِ، مےٚ آیاو نٮ۪ماز پرنس سخ مزٕ، مےٚ آیاو نٮ۪ماز پرنس سخ لطف، مےٚ آیاو نٮ۪ماز پرنس سخ اطمینان، لیکن مےٚ دوٚپ، اگر زیٖٹھ نٮ۪ماز پرٕ، تُہۍ ما دِیِو مُسلمانن پامہٕ؟ مُسلمان چھِ موتس کھوژان۔ امی کٔر مختصر نٮ۪ماز حضرت خبیب رضی اللہ تعالیٰ عنہ۔ سلیمان منصور پوری رحمۃ اللہ ونان، دپان، بہٕ ونو أمۍ کیٛاہ ووٚن امہِ ساتہٕ، بہٕ کرٕ أتھۍ پٮ۪ٹھ اختتام۔ یہِ لوٚگ وننہِ، جب نکلتی جان اسلام پر، تب نہیں پرواہ مجھ کو جان کی۔ دوٚپُن، اگر بہٕ بلاے چھُس لگان رب العالمین سٕنٛدِس دیٖنس، اگر بہٕ بلاے چھُس لگان محمد رسول اللہ صلی اللہ علیہ وسلم، حضرت خبیبس چھُنہٕ تیٚلہِ پرواے کِہیٖنۍ۔ حضرت خبیب رضی اللہ تعالیٰ عنہ لوٚگ وننہِ، کیوں نہ دوں کامل خوشی سے اپنی جان، چاہیے مجھ کو رضا رحمان کی۔ لوٗکو، تماش وٕچھن والیو، مےٚ گژھِ رٲضۍ گژھُن رب العالمین، مےٚ گژھِ خۄش گژھُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ دپان نٮ۪مازِ منٛز تہِ خۄش گژھِ مقدم گژھُن، خۄش گژھِ چوٗکۍدر گژھُن، خۄش گژھِ بوٚڑ مۄہنیو گژھُن۔ اَسہِ کتہِ تھوٚو یہِ پاسہٕ لحاظ؟ أسۍ چھِ نٮ۪ماز پران رۄبہٕ سٕنٛدِ خٲطرٕ۔ امہِ پتہٕ چھُ حضرت خبیب ونان رضی اللہ تعالیٰ عنہ، آہ کر لیتی زیارت وقت نزاں، داعی حق ہادی ایمان کی۔ رۄبا، اکھ خارے روٗدُم، رۄبا، اکھ تمناے روٗدُم، سُہ گوٚو یہِ، یہِ منظر گوٚژھ آسُن وٕنکٮ۪ن وٕچھان محمد رسول اللہ۔ وٕچھِو خٲہِش کیٛاہ چھُ، وٕچھِو تمنا کیٛاہ چھُ۔ پروردگارا، بہٕ مُسلمان حضرت خبیب رضی اللہ تعالیٰ عنہ پنٕنۍ دِلٕکۍ ارمان تہٕ آرزو باوان رب العالمینس۔ امہِ پتہٕ چھُ نیران نیران توحیٖد ونان، نیران نیران چھُ توحیٖد ونان، اے خدا پہنچا میرا ان کو سلام۔ کٲشرٮ۪ن گوٚو 750 ؤری اسلام بوٗزمٕتِس، اسلام بوزان، ییٚتہِ چھِ وۄنۍ ونان، ہا واو واتکھ نا توٚتُے۔ پتہٕ دپان، حض یِم ٲسۍ تو خۄطبہٕ ہیٚرِ ونان۔ تیٚلہِ کمہِ خٲطرٕ چھِ أسۍ الگ نیران؟ تیٚلہِ کمہِ خٲطرٕ چھِ مسجد بناوان؟ اگر خلط ملط چھُ کرُن، تیٚلہِ کیٛازِ دٲبۍ یُن؟ دپان، حض مت ؤنۍ تو یہِ۔ اگر یہِ چھُ اختلاف، تیٚلہِ کیٛازِ درٛاے أسۍ بیوٚن؟ یہِ چھِ حقٕچ کتھ، یہِ چھِ توحیٖدٕچ کتھ۔ امی خٲطرٕ ترٛوو مکۃ المکرمہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ توحیٖد خٲطرے، توحیٖد خٲطرے وٲتۍ طائف رسول اکرم صلی اللہ علیہ وسلم۔ اکھ گوٚو ونُن، کیازِ مےٚ چھِ 5 منٹ وٕنہِ۔ اکھ گوٚو ونُن، یہِ گٔے کٲرِستٲنی۔ تُہۍ وٕچھِو، جنت چھُنہٕ کتھو سۭتۍ حٲصِل گژھان۔ ییٚلہِ رسول کریم صلی اللہ علیہ وسلم طٲیف ووت، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا پرژھان پننِس سربراہ محمد رسول اللہ صلی اللہ علیہ وسلمس، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، مےٚ ون تہٕ پننہِ زندگی ہُنٛد سُہ دۄہ، ییٚمہِ دۄہ تۄہہِ زیادٕ تکلیف چھُو محسوٗس گوٚمُت۔ ہۄجہِ مُسلمان أسۍ، ہۄجہِ مُسلمان۔ اَسہِ دوٚپ، مُسلمٲنی گٔے شاید یی، عیٖذ دۄہ سفید قمیٖض یزار لاگُن، سفید ٹوٗپۍ دِنۍ، عطرٕ شیٖشہٕ مَلُن، برٛونٛٹھمِس صفس کھسُن، پتہٕ تقریٖر کرُن۔ نہ، تُہۍ بوٗزِو، سیرت مبارک چھُ۔ عائشہ ہن کوٚر سوال رسول کریم صلی اللہ علیہ وسلمس، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، مےٚ ؤنۍ تو پننہِ زندگی ہُنٛد سُہ دۄہ یُس تُہنٛزِ زندگی ہُنٛد غمناک دۄہ اوس۔ فرمٲیِس عائشہ رضی اللہ تعالیٰ عنہا، ول بہٕ وَنے سُہ دۄہ یُس میانہِ زندگی ہُنٛد تکلیف دہ دۄہ چھُ، سُہ گوٚو ییٚلہِ بہٕ طائف گوس۔ طائفٕکۍ خۄجہِ کٔرِم جمع، یِمنٕے دِژایم دعوت، دعوتِ توحید۔ مےٚ دوٚپُکھ، بہٕ چھُس آمُت مکۃ المکرمہ ترٛٲیِتھ، بہٕ ژھُنہٕ تَتہِ کٔڑِتھ۔ وجہ اوس توحید۔ ژٕ چھُکھ دَپان، نہ حظ، بہتر گوٚو أتی بِہُن۔ نہ حظ، اَدٕ، نہ حظ، دۄہَے کَرِ نہ شرک۔ نہ حظ، اَدٕ، نہ حظ، دۄہَے وَنہِ نہ کُفُر۔ نہ حظ، دۄہَے وَنہِ نہ بدعات تہٕ خرافات۔ رسول کریم صلی اللہ علیہ وسلمن ترٛوو مکۃ المکرمہ۔ سبب اوس توحید۔ عائشہ رضی اللہ تعالیٰ عنہا، مےٚ ییٚلہِ یِمن طائفہٕ خۄجن دِژ دعوت، یِمو کٔرٕم نہٕ قبوٗل، یِمو کٔرٕم نہٕ قبوٗل۔ یِمو سۄمبرٲے لۄکٕٹۍ لۄکٕٹۍ شُرۍ، یِمو کٔرۍ طائفٕکۍ گُنڈٕ جمع، اور یِموٕے طائفہٕ گُنڈو کوٚرُم سنگہِ باران۔ یِمو کوٚر زخمی محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ واز بوزان، أسۍ کیٛاہ چھِ ییٚمہِ خٲطرٕ کران؟ اَسہِ چھُ گنٹہٕ دیُن مُشکِل گژھان۔ اگر مولوی صٲبس جمعہ دۄہ 5 منٹ گژھن، ہنگام چھُ بپا گژھان۔ رسول کریم صلی اللہ علیہ وسلمن ووٚنُس، عائشہ، مےٚ وَنیٛاکھ، قولوا لا الہ الا اللہ تفلحوا۔ یِمو دیُتُم واپس جواب، یِمو کٔرۍ اَتِکۍ تِم گُنڈٕ جمع، شُرۍ کٔرِکھ جمع۔ یِموٕے شُرٮ۪و لایم کنہِ، یِمو گُنڈو لایم کنہِ۔ عائشہ، تیٖژٕ لایہم کنہِ، زخمی کوٚرُکھ محمد رسول اللہ۔ جسمِ مبارکس چھُم خوٗنہِ اطہر پٮ۪وان۔ نعلانِ مبارک ٲسٕم، پایے مبارکن اندر گٔیم بند، یہِ جمییم۔ عائشہ، أکِس باغس منٛز گوس بے ہوش۔ عائشہ، باغس منٛز پیوس، یِژٕ لایہم کنہِ، بے ہوش گوٚو محمد عربی صلی اللہ علیہ وسلم۔ اتہِ اوس غلام اکھ، أمِس آو انصاف، أمی اوٚن دچھ ترٛونٛگا برونٛہہ کُن رسول کریم صلی اللہ علیہ وسلم۔ عائشہ، یہِ دچھ پھوٚل چھُس کھٮ۪وان، بسم اللہ پوٚرُم۔ یہِ لوٚگُم وننہِ، نہ حظ، یہِ کیٛاہ عجیٖب تعلیٖم؟ فرمٲیِس، بہٕ چھُس پیغمبر۔ ہے، مےٚ دچھ ترٛونٛگ دِنہٕ والہِ، بہٕ حظ چھُس خانہٕ مول محمد رسول اللہ۔ یِمن شُرٮ۪ن نہ چھُ پتہ بہٕ کُس چھُس، یِمن گُنڈن نہ چھُ پتہ۔ یِمو کوٚر زخمی محمد رسول اللہ۔ عائشہ، رب العالمینن ہے سوٗز ملک الجبال، پہاڑن ہُنٛد ملک ہے آو۔ أمۍ ہے دوٚپُن، بہٕ سوٗزُس رب العالمینن، کر حظ مےٚ حُکُم، بہٕ رلاوکھ یِم پہاڑ زٕ، بہٕ حظ کرکھ ملیا میٹھ یِم سٲری لُکھ یا رسول اللہ۔ وٕچھِو دعوت، وٕچھِو پیغام، وٕچھِو یہِ پیغام کِتھ کٔنۍ چھُ پھٲلیومُت۔ اتھ اوس فرماوان علامہ احسان الہی ظہیر رحمۃ اللہ علیہ، دوٚپُن، یورٕ اوس دعا کران رحمت للعالمین صلی اللہ علیہ وسلم، اللہم اہد قومی فانہم لا یعلمون۔ اے میانہِ رۄب، بہٕ چھُس یہِ زارٕ پار کران۔ رۄبا، یِمو بہٕ زخمی کوٚرُس، یِمو مےٚ کنہِ لایہِ، رب العالمیٖنا، یِمو مےٚ یِم بدرت ؤنۍ، اے عظمت والہِ آغہٕ، بہٕ چھُس یہِ دعا کران۔ بہٕ منگن وول چھُس، بہٕ منگان چانہِ دربار۔ دِلہِ مبارک گژھِ ہم خۄش اگر یِم مےٚ سۭتۍ اژِ ہن جنتس اندر۔ یہِ اوس دعا کران حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ ما آسی ژےٚ یہِ راے، اگر نہٕ بہٕ آسہٕ تہٕ بس مسجد چلہِ نہٕ؟ نہ، رۄبس چھُ انتظام تگان۔ پتہٕ ییٚلہِ یہِ واپس آو محمد رسول اللہ صلی اللہ علیہ وسلم، مکیو کوٚر فٲصلہٕ، دوٚپُکھ، أسۍ دِمہوس نہٕ مکس منٛز اژنہٕ وۄنۍ کینٛہہ، أسۍ دِمہوس نہٕ مکس منٛز اژنہٕ کینٛہہ۔ اتہِ گوٚو اکھ شخص کھڑا، یہِ اوس کٲفر، کٲفر اوس کٲفر۔ یہِ گوٚو کھڑا، أمِس اوس ناو مطعم بن عدی، یہِ اوس کٲفر، حالت کفرس پٮ۪ٹھ یہِ گوٚو کھڑا۔ دوٚپنکھ، تُہۍ کیٛاہ چھِو ونان؟ پناہ دیٖہُس نہٕ، پناہ دی حضرت رسول کریم صلی اللہ علیہ وسلمس۔ کُس؟ مطعم بن عدی۔ یہِ چھُ کٲفر، یہِ چھُ کٲفر۔ از ییٚلہِ کانٛہہ گژھان دیندار وقتہٕ کِس حکمرانس نِش، ییٚتہِ چھُ رٮ۪تہٕ واد مولوین موادٕے مۄکلان، وازٕے مۄکلان۔ کُفر گویا، یہِ حظ یہِ کُفریہ فتوا، دپان حظ یہِ مۄکلیو۔ رسول کریم صلی اللہ علیہ وسلم آو واپس، پناہ کٔمۍ دیُتُس؟ مطعم بن عدین، یُس کٲفر اوس۔ اور امہِ پتہٕ ییٚلہِ بدر لوٚڑ مسلمانو، بدرس اندر دِژ رب العالمینن کامیٲبی، 70 کٲفر کٔرِکھ قٲد۔ رسول کریم صلی اللہ علیہ وسلمن فرمو، اگر آز مطعم بن عدی زندہ آسہِ ہا، پتہٕ یہِ ہا تِمن 70ن متعلق کرِ ہم سفٲرِش پیش، یِم 70 مےٚ قٲدۍ گرفتار کٔرۍ، اگر یِمن 70ن متعلق سفٲرِش کرِ ہا کُس؟ مطعم بن عدی، سُہ اوس نہٕ زندٕ کینٛہہ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، 70وے کرہکھ آزاد تہنٛزِ سفٲرشہِ پٮ۪ٹھ۔ کیازِ تٔمۍ چھُ اکہِ ساتہٕ احسان کوٚرمُت حضرت محمد رسول اللہ صلی اللہ علیہ وسلمس۔ ثٲبت قدمی چھُ روزُن۔ ایمان چھُ یی تقاضہٕ کران، اسلام چھُ اَسہِ یی ہیٚچھناوان، پیغام چھُ یی، اجتماع چھُ اَمی خٲطرٕ۔ اللہ تعالیٰ ہس منٛگو رب العالمین سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم۔ رب العالمین اَسہِ تھاو ثابت قدم، رب اَسہِ بناو دیندار، رب اَسہِ بناو دنیا دار، رب سون دنیا کر آباد، سون آخرت کر آباد۔ عرشہِ والہِ آغہٕ منٛگان چھِ بیمارن بخش شفا، حٲضِر بیمارن شفا، غٲیب بیمارن شفا، مستورات بیمارن شفا، بچہِ بیمارن شفا۔ ربا کورِ مالٮ۪ن کر یٲری، گوٚبرِ مالٮ۪ن کر یٲری، بے روزگارن سوز روزگار، حٲدثاتو نِش نجات، غٲیلاتو نِش نجات، کُڈریو بیماریو نِش نجات۔ ربا سانٮ۪ن باغن برکت، سانٮ۪ن باغن برکت، سٲنِس زِراعتس برکت، ربا زینن والٮ۪ن برکت، کماوُن برکت۔ رب العالمین اسہِ کر حفاظت، ربا اسہِ کر حفاظت، ربا سانٮ۪ن حالن پٮ۪ٹھ کر رحم، ربا سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم۔ ربا بوزنہٕ پتہٕ عمل کرنُک توفیق۔ چوٗنٛکہِ اَسہِ چھُ یَتھ بستی اندر یُس اَسہِ مہمانِ خصوٗصی چھُ، سُہ چھُ محترم مشتاق احمد ویری صٲب۔ تِمن سۭتۍ چھِ اَسہِ بیٚیہِ محترم سہران صٲب چھُ اَسہِ، طارق صٲب چھُ۔ انشاءاللہ عصرس تام آسہِ یِمنٕے دۄن صاحبن ہُنٛد پروگرام۔ عصرٕ پتہٕ آسن زٕ پروگرام، تتھ اندر چھُ اَسہِ صدر ضلع محترم اشتیاق احمد مسگر صٲب تہِ، تِہُنٛد تہِ آسہِ پروگرام، لیکن اختتٲمی پروگرام آسہِ محترم مشتاق احمد ویری صٲبُن انشاءاللہ۔ چوٗنٛکہِ ییٚتہِ چھُ ناظم تبلیغ یُس اَسہِ چھُ، تِمے یِن یوٚتتھس، تِمن کیٛاہ آسہِ پروگرام عصرس تام انشاءاللہ، تِمے دِن پنُن پروگرام تشکیل، تِمے پکناون برونٛہہ کُن۔ اللہ تعالیٰ ہس منٛگو ربا بوزنہٕ پتہٕ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.